السلام علیکم ورحمۃ اللہ وبرکاتہ بہٕ چھُس ڈاکٹر شاہجہان بہٕ وَنہٕ اَکھ ضروٗری کَتھ تۄہہِ یِم نہٕ باقیَن ویٖڈیوَن منٛز تہٕ باقیَن یِم اگر أسۍ فیس بُکَس یا سوشَل میٖڈیاہَس پٮ۪ٹھ آز ویٖڈیو چھِ وٕچھان یِمَن منٛز چھِ واریاہو کَمو نَفرو یِم اَتھ متعلق ووٚنمُت یِمَن ترٛٮ۪ن چیٖزَن متعلق اوکے یِم ترٛےٚ چیٖز وَنہٕ بہٕ زیادٕ وقت نِمہٕ نہٕ بہٕ تُہُنٛد کینٛہہ تۄہہِ وَنہٕ بہٕ گۄڈنٮ۪تھ اَکھ کَتھ وٕنکٮ۪نَس چھِ دُنیاہَس منٛز کورونا وایرَسٕکۍ 400,000 کیس تہٕ 1,00,000 کیس چھُ رِکَوَر گوٚمُت یہِ 1,00,000 کیس کِتھ کٔنۍ گوٚو رِکَوَر باقٕے تہِ گژھن رِکَوَر اِنشاء اللہ باقٕے تہِ گژھن رِکَوَر ییٖتیٛاہ مَرَن نہٕ کینٛہہ 400,000 منٛز مَرَن نہٕ 400,000 کینٛہہ باقٕے تہِ گژھن رِکَوَر تہٕ یِم کِتھ کٔنۍ چھِ رِکَوَر گژھان یِم چھِنہٕ گژھان رِکَوَر دَباوو سۭتۍ کینٛہہ تِکیازِ وٕنکٮ۪نَس چھُنہٕ کانٛہہ تہِ ٹرٛیٖٹمٮ۪نٛٹ اَتھ خٲطرٕ کینٛہہ دَوا آیہِ ٹٮ۪سٹ کَرنہٕ کٕلوروکُیِن یا کانٛہہ دَوا چھُ بیٛاکھ تِم آیہِ ٹٮ۪سٹ یا کینٛہہ اٮ۪نٹی وایرَلٕز تِم آیہِ ٹٮ۪سٹ کَرنہٕ اَتھ مُتعلِق مگر تِمَن چھَنہٕ آمٕژ وٕچھنہٕ تیٖژاہ کامیٲبی کینٛہہ اوکے وَنہٕ بہٕ تۄہہِ اَکھ سُہ چیٖز اَکھ معموٗلی چیٖز یُس اَسہِ مَدَد چھِ دِوان یِم 1,00,000 کیس یِم رِکَوَر گٔے یِم کِتھ کٔنۍ گٔے رِکَوَر یِم گٔے رِکَوَر یا یِم کیس گژھن رِکَوَر تِم کِتھ کٔنۍ گژھن رِکَوَر تِم گژھن رِکَوَر اِمنِٹی سۭتۍ اگر تِہٕنٛز اِمنِٹی سٹرانٛگ چھِ تِم گژھن رِکَوَر اَتھ منٛز چھِ آمُت وٕچھنہٕ زِ میکسِمَم یِم زَن چھِ یا یہِ ٹارگیٹ یِم مَران چھِ اَتھ منٛز تِم چھِ میکسِمَم آسان مور دین 70 یا 60 ییٲرٕس مطلب یِمَن ایج زیادٕ آسہِ یِم بٕڑٕ آسان زیادٕ تِم چھِ زیادٕ شِکار گژھان اَمِکۍ بٮ۪مارِ ہِنٛدۍ یِم کِتھ کٔنۍ چھِ گژھان شِکار تِکیازِ یِہٕنٛز اِمنِٹی چھِ آسان کَم وۄنۍ یہِ اِمنِٹی کِتھ کٔنۍ بَڑاوو یہِ اِمنِٹی چھِ بَڑان ترٛےٚ چیٖز وَنہٕ بہٕ ییٚمہِ سۭتۍ یِم اِمنِٹی بَڑان اَکھ گٔے نِندٕر ساروی کھۄتہٕ نیگلیکٹِڈ یا مطلب یُس أسۍ بِلکُل چھِنہٕ کَران کِہیٖنۍ نہٕ تِکیازِ أسۍ چھِ سورُے یُس ٹایم چھُ اَسہِ یا چھِ سوشَل میٖڈیا فیس بُکَس پٮ۪ٹھ وَٹسایپَس پٮ۪ٹھ چھِ آسان أسۍ دۄہَس راتَس تہٕ بیٚیہِ چھِ بیٛاکھ کٲم بیٚیہِ چھِ أسۍ ٹی وی آسان دۄہَس راتَس چھِ آسان أسۍ ٹی وی وٕچھان گوٚو أسۍ کَرو یہِ ٹایم یُس چھُ یہِ سوشَل میٖڈیا ٹایم یہِ چھُ تھوڑا اَمہِ منٛز کَڑُن أسۍ کَرو 8 گَنٹہٕ نِندٕر کَرو أسۍ کَم سے کَم 8 گَنٹہٕ کَرو أسۍ نِندٕر نمبر اَکھ نمبر زٕ پرٛوٹیٖن رِچ ڈایٹ گوٚو ماز یا دالٕے یَتھ منٛز تہِ پرٛوٹیٖن آسہِ اَصٕل سُہ چھُ کھیوٚن چھا ٹھیٖک کٔشیٖرِ منٛز چھُ تھوڑا ماز شاٹ وٕنکٮ۪نَس بیٹَر گوٚو دال کھیٚنۍ چھا ٹھیٖک گٔے زٕ چیٖز تہٕ ترٛیِم چیٖز موسٹ اِمپاٹَنٹ یُس ساروی کھۄتہٕ سَہل چھُ سُہ گوٚو وِٹَمِن سی چھُ لیٚمبٮ۪ن منٛز آسان سنٛگتَرَن منٛز آسان کانٛہہ تہِ ژوٚک چیٖز یُس چھُ تَتھ منٛز چھِ آسان فروٗٹٕس یِم چھِ تِمَن منٛز ہَسا چھِ آسان یا یہِ وِٹَمِن سی تہٕ یُس وِٹَمِن سی چھُ یِتھ کٔنۍ بازرَس منٛز تہِ ایویلیبٕل یہِ چھُ یہِ ٹیبلِٹ چھِ یِوان اَکھ لِمسی ٹیبلِٹ چھِ یِوان سُہ ہیٚکِو تُہۍ کھٮ۪تھ وِٹَمِن سی بَڑاونہٕ خٲطرٕ تہٕ بیٚیہِ مایلڈ ایٚگزَرسایز یا کینٛہہ یا یہِ ورزِش تہِ کَرو أسۍ تھوڑا ورزِش تہِ اوکے یِم چھِ آمٕتۍ ساروی کھۄتہٕ بیسٹ چیٖز وٕچھنہٕ پَنٕنۍ اِمنِٹی بَڑاونہٕ خٲطرٕ اوکے یہِ چھُنہٕ میون مَسلہٕ چھُنہٕ ویٖڈیو وۄنۍ وٕچھِو تُہۍ یا تُہۍ کٔرِو شِیر یا لایِک کٔرِو بَس تُہۍ کٔرِو فالو کٔرِو بہٕ وَنان چھُس تُہۍ کٔرِو تُہۍ فالو اِنشاء اللہ یہِ دِی مَدَد اِنشاء اللہ دِی مَدَد